یہِ چھَنہٕ آیِس کرٛیٖمٕے یٲژ، بلکہِ چھُ مےٚ آز اوٚنمُت تُہنٛدٮ۪ن بَچَن باپتھ ہیٚلتھ ٹانِک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھَم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ آز بَناوو أسۍ سُہ آیِس کرٛیٖم یُس مےٚ ساروٕے آیِس کرٛیٖمو کھۄتہٕ چھِ زیادٕ پَسنٛد۔ یہِ فرٛوٗٹ آیِس کرٛیٖم بَناونہٕ باپتھ چھِ مےٚ نِمژٕ ترٛےٚ اَمبہٕ تہٕ یِم چھِ مےٚ چھٔلِتھ تھایمَژٕ۔ وۄنۍ چھَس بہٕ یِمَن دٮ۪ل تُلان، دٮ۪ل ہن تُلو یِمَن سٲرٕے۔ آز کَرٕ بہٕ پنٛنٮ۪ن سارنٕے فالووَرَن تہٕ سبسکرایبرَن رِکویسٹ زِ یہِ ویٖڈیو وٕچھزیو ضروٗر تہٕ پنٛنٮ۪ن بَچَن ہِنٛدِ باپتھ بَنٲیزیو ضروٗر یہِ آیِس کرٛیٖم۔ یہِ آیِس کرٛیٖم چھِ بَڑٮ۪ن کیو بَچَن ہِنٛدِ صحتہٕ باپتھ سٮ۪ٹھٕے مُفیٖد۔ مےٚ چھِ وۄمید زِ تُہۍ وٕچھِو ویٖڈیو ٲخرَس تام، یہِ ریسِپی کٔرِو ٹرٛاے تہٕ مےٚ دِیِو دُعا۔ تہٕ مےٚ چھِ پَتہ ییٚلہِ تُہۍ یہِ ریسِپی ٹرٛاے کٔرِو، تُہُنٛد دِل گژھِ سٮ۪ٹھٕے خۄش۔ کینٛہہ دۄہ برٛونٛہہ ٲس مےٚ أکِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ آیِس کرٛیٖم ہِنٛز ریسِپی کٔرمٕژ شِیر۔ سُہ آیِس کرٛیٖم تہِ چھِ بَڑٕ سٕپیشَل بَنان۔ وۄنۍ گوٚو، تَتھ منٛز چھِ کَسٹٲرڈ پوڈَر یِوان اِستعمال کَرنہٕ۔ واریاہ ویٖوَر ٲسۍ مےٚ میسیج کَران زِ سٲنِس علاقَس منٛز چھِنہٕ کَسٹٲرڈ پوڈَر میلان کینٛہہ۔ اگر نہٕ تۄہہِ پنٛنِس علاقَس منٛز کَسٹٲرڈ پوڈَر میلان چھُ کینٛہہ، تہٕ کینٛہہ چھُنہٕ پَرواے، کٔرۍتو یہِ ریسِپی ٹرٛاے۔ یہِ آیِس کرٛیٖم چھِ ساروٕے آیِس کرٛیٖمو کھۄتہٕ سٕپیشَل بَنان تہٕ بیٚیہِ چھِ یہِ صحتہٕ خٲطرٕ کٲفی زیادٕ مُفیٖد۔ بَنٲیتو یہِ مینگو فرٛوٗٹ آیِس کرٛیٖم۔ یہِ چھِ بِلکُل سِمپٕل تہٕ آسان۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یِمَن چھَس بہٕ دٮ۪ل تُلان، أکِس أکِس اَمبہِ تُل مےٚ دٮ۪ل تہٕ اَمب ترٛٲو مےٚ ژٔٹِتھ مِکسَر کِس جارَس منٛز۔ سارنٕے اَمبَن تُل بہٕ دٮ۪ل تہٕ یِم اَمب ترٛاوَکھ بہٕ اَتھ مِکسَر کِس جارَس منٛز۔ تَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ اَتھ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ وۄنۍ گوٚو، ییٚتٮ۪تھ کَرٕ بہٕ سارنٕے ویٖورَن ہُنٛد تہہِ دِلہٕ شُکریہ ادا زِ تۄہہِ چھِ میٛانہِ ریسِپی ٹارِ کھَسان، تُہۍ چھِو ٹرٛاے تہِ کَران تہٕ پَتہٕ چھُو جان جان کومٮ۪نٛٹ لیٖکھِتھ ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ یہِ آیِس کرٛیٖم بَناونَس منٛز چھِ خاص کَتھ یہِ زِ نہ چھِ گیسٕے زالُن تہٕ نہ چھِ ہیٖٹرٕے، نہ چھِ اَتھ ریسِپی منٛز کھنٛڈ کَرُن اِستعمال۔ چوٗنٛکہِ فرٛوٗٹَس چھِ آسان نیچرَل ٹیسٹ تہٕ یِہوٚے نیچرَل ٹیسٹ روزِ اَتھ آیِس کرٛیٖم منٛز تہِ برقرار۔ وۄنۍ گوٚو، یِم کینٛہہ چیٖز أسۍ اَتھ سۭتۍ مِکٕس کَرو، تِمو سۭتۍ گژھِ اَمیُک ٹیسٹ زیادَے بہتریٖن تہٕ بیٚیہِ بَنہِ یہِ زیادَے ہیٚلدی۔ تُہۍ چھِو یَپٲرۍ کِنۍ وٕچھان، مِکسَرَس منٛز ییٚلہِ مےٚ یہِ اَمب ترٛٲو تہٕ پَتہٕ ترٛٲے مےٚ اَتھ کھٔزٕر زٕ ژور پانٛژھ ژٔٹِتھ، بیٚیہِ ترٛٲیمَس کاجوٗ پانٛژھ شےٚ تہٕ کھوٗپرٕ پیٖس کینٛہہ، تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یہِ کٲرِتھ دۄد اَتھ، تہٕ اوٚڑ کَپ دۄد ترٛوو مےٚ اَتھ تقریٖباً، تہٕ اَمہِ پَتہٕ کوٚر مےٚ یہِ تیار۔ وٕچھتو تُہۍ یہِ مِکسچَر کیُتھ موٚٹ موٚٹ بَنیو۔ وۄنۍ گوٚو، یوٗتاہ موٚٹ گژھِ نہٕ آسُن کینٛہہ۔ اَمہِ مۄکھٕ ترٛوو مےٚ اَتھ بیٚیہِ تقریٖباً 0.75 کَپ دۄد۔ یہِ دۄدَن تہِ ییٚلہِ مےٚ اَتھ سۭتۍ مِکٕس کٔر، ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ یہِ کیُتھ بَنیو۔ تہٕ یُتُے موٚٹ چھُ یہِ تھاوُن تہٕ اَمہِ پَتہٕ چھُ یہِ مِکسچَر کُنہِ تہِ بانَس منٛز ترٛاوُن۔ ضروٗری چھُنہٕ شیٖشوٗ باوُل آسہِ، یُس تہِ کانٛہہ تۄہہِ بانہٕ آسہِ، تَتھ منٛز ہیٚکِو تُہۍ یہِ بَنٲیِتھ۔ تہٕ اَمہِ پَتہٕ، ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ یہِ مِکسچَر کیُتھ چھُ بَنیومُت۔ تہٕ وۄنۍ اگر تۄہہِ لۄکٕٹۍ بَچہِ آسَن یا تُہٕنٛدٮ۪ن بَچَن آسہِ نہٕ ٹھنٛڈٕ چیٖز بَنان کھیوٚن کینٛہہ، تُہۍ ہیٚکِو یِتھ کٔنۍ تہِ یِمَن بَچَن یہِ دِتھ، کاولہِ منٛز زٕ ژور چَمچہٕ۔ یہِ چھُ تیوٗتاہ مَزٕدار بَنان تہٕ اَتھ کیٛاہ چھِ وَننٕچی ضوٚرَتھ۔ اَمب چھِ سارنٕے پَسنٛد تہٕ سارنٕے چھِ پَتہ زِ اَمب کۭژاہ مَزٕدار چھِ آسان۔ تہٕ اَمہِ علاوٕ ییٚلہِ اَتھ وۄنۍ ڈرٛاے فرٛوٗٹ تہٕ اوم دۄد تہِ سۭتۍ ترٛاوو تہٕ یہِ کوٗتاہ مَزٕدار چھُ بَنان، تہِ لَگہِ تۄہہِ تیٚلہِ پَتہ ییٚلہِ تُہۍ یہِ ریسِپی ٹرٛاے کٔرِو۔ ڈرٛاے فرٛوٗٹَن تہٕ بیٚیہِ کٲشرٮ۪ن گُلاب ؤتھرَن ہُنٛد اوس مےٚ یہِ کَترَن تھوٚومُت بَنٲوِتھ۔ تہٕ یہِ چھَکہٕ بہٕ اَتھ پٮ۪ٹھٕ پوٗرٕ پٲٹھۍ سٲرسٕے۔ آیِس کرٛیٖم ییٖژاہ خۄشوٕنۍ آسہِ، تیٖتیٛاہ چھِ بَچہِ کَران اَتھ پَسنٛد تہٕ بَچَن چھِ یہِ اَٹرٛیکٹ کَران یہِ آیِس کرٛیٖم۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو وۄنۍ۔ اَمہِ پَتہٕ چھُ یہِ یا تہِ ایلومینیم فایل سۭتۍ کَوَر کَرُن یا گژھِ یہِ کلِنٛگ ریپ سۭتۍ کَوَر کَرُن۔ مےٚ تہِ چھُ یَپٲرۍ کِنٮ۪تھ کلِنٛگ ریپ تھوٚومُت تیار تہٕ اَمے سۭتۍ کَرَن بہٕ یہِ ٹھیٖک پٲٹھۍ کَوَر۔ کلِنٛگ ریپ سۭتۍ ییٚلہِ پوٗرٕ پٲٹھۍ یہِ کَوَر کَرون تہٕ اَمہِ پَتہٕ چھِ تھاوُن یہِ فریٖزرَس منٛز۔ وۄنۍ گوٚو، فریٖزرَس منٛز کۭتِس کالَس تھاوون أسۍ، تہِ چھِ تۄہہِ پَنٕنۍ چویِس۔ وۄنۍ گوٚو، واریاہ زیادٕ فریٖز، 100% فریٖز گوٚژھ نہٕ یہِ گژھُن کینٛہہ۔ یہِ گوٚژھ تقریٖباً 60% فریٖز گژھُن تہٕ پَتہٕ گژھِ اَسہِ یہِ نٮ۪بَر کَڑٕنۍ۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، یہِ کلِنٛگ ریپ کوٚر مےٚ اَتھ بِلکُل اَصٕل پٲٹھۍ ٹایِٹ تہٕ اَمہِ پَتہٕ تھاوَن بہٕ وۄنۍ یہِ فریٖزرَس منٛز۔ اگر أسۍ یہِ 3 یا 4 گھنٹہٕ تہِ فریٖزرَس منٛز تھاوو، تیوٗتاہ تہِ چھِ کٲفی۔ وۄنۍ گوٚو، مےٚ اوس یہِ پوٗرٕ راتسٕے فریٖزرَس منٛز تھوٚومُت تہٕ صُبحَس ییٚلہِ مےٚ یہِ فریٖزرٕ منٛز نٮ۪بَر کوٚڑ تہٕ یہِ چھُ واریاہ زیادٕ فریٖز گوٚمُت۔ ماشاء اللہ، ماشاء اللہ۔ کلِنٛگ ریپ تُل مےٚ اَتھ تھوٚد تہٕ یہِ آیِس کرٛیٖم چھِ گٔمٕژ واریاہ ہارڈ، اس لیے کوٚر مےٚ 5-10 مِنَٹ اِنتظار تہٕ اَمہِ پَتہٕ وٕچھتو وۄنۍ کَرَن بہٕ یہِ آیِس کرٛیٖم بسم اللہ کٔرِتھ سٔرٕو۔ ماشاء اللہ، ماشاء اللہ۔ چوٗنٛکہِ اَمہِ ہُنٛد ٹیکسچر چھُ کریٖمی آسان تہٕ آیس کرٛیٖم منٛز تہِ چھِ خاص کَتھ یِہوٚے آسان، ییٚمہِ سۭتۍ زَن سٲنۍ بَچہِ آیس کرٛیٖم کُن اَٹریکٹ چھِ گژھان۔ وۄنۍ اگر تُہۍ یہِ مینگو آیس کرٛیٖم گَرَس منٛز بَنٲیِو، مےٚ چھُ یقیٖن زِ تُہٕنٛدۍ بَچہِ منٛگَن تۄہہِ بار بار یِہوٚے آیس کرٛیٖم تہٕ بازرٕچ آیس کرٛیٖم کَرَن تِم ایوایڈ۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، یہِ کیٛاہ چھَس بہٕ اَتھ آیس کرٛیٖم پٮ۪ٹھٕ ترٛاوان ڈیکریشنہٕ مۄکھٕ۔ یہِ چھُنہٕ کانٛہہ تہِ آرٹِفِشَل کَلَر یا کانٛہہ تہِ مِٹھٲے، بلکہِ چھُ مےٚ یہِ پنٛنہِ اَتھٕ گَرَس منٛز بَنومُت روح افزا۔ وٕچھتو اَتھ روح افزاہَس کیُتھ کَلَر چھُ تہٕ ماشاء اللہ، ماشاء اللہ، یِہوٚے روح افزا ترٛٲے مےٚ اَتھ یِم کینٛہہ ڈرٛاپ پٮ۪ٹھٕ چھٔکِتھ ڈیکریشنہٕ مۄکھٕ۔ اَمہِ پَتہٕ ترٛاوَن بہٕ یَتھ باولہِ منٛز تہِ آیس کرٛیٖم تہٕ اَتھ کَرو ڈرٛاے فرٛوٗٹَن ہِنٛدِ پوڈرٕ سۭتۍ پٮ۪ٹھٕ ڈیکریشن تہٕ بیٚیہِ چھَکوس کینٛہہ کِشمِش۔ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر، اگر أسۍ بَچَن یِژھ آیس کرٛیٖم دِمو گَرَس منٛز بَنٲوِتھ، تِمہٕ کھٮ۪نا پَتہٕ نیٚبرٕ آیس کرٛیٖم؟ سوالٕے چھُنہٕ پٲدٕ سَپدان۔ مےٚ چھِ پَتہ زِ تۄہہِ سارنٕے آسَن اَتھ آیس کرٛیٖم کُن وٕچھِتھ آبہٕ گٔلۍ یِوان۔ بہٕ کیٛاہ وَنہٕ، مےٚ چھُ پانہٕ دِل بے تاب زِ بہٕ کَرٕ ہا اَتھ جلدی ٹیسٹ۔ ماشاء اللہ، وٕچھتو تُہۍ یہِ ہوم میڈ یُس مےٚ بَنومُت چھُ روح افزا، اَمہِ سۭتۍ تہِ کیُتھ سپیشل ڈیکریشن گوٚو اَتھ۔ تہٕ بیٚیہِ چھِ یہِ روح افزا صحتہٕ خٲطرٕ سٮ۪ٹھٕے مُفیٖد۔ واریاہ تجرُبہٕ کرنہٕ پَتہٕ چھَس بہٕ گٔمٕژ کامیاب یہِ روح افزا بَناونَس منٛز۔ تہٕ وٕچھتو تُہۍ، وۄنۍ چھَس بہٕ اَتھ ٹیسٹ کران۔ ماشاء اللہ، ماشاء اللہ، اَمیُک ٹیسٹ چھُ لاجواب۔ بہٕ کۭتیٛاہ تعریٖف کرٕ اَتھ۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایِک تہٕ پنٛنٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ یِمن نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، تِم کٔرۍتَن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔